گٔے مِسِنٛگ 15 ؤرِش بٔچی شاکیہ جان، یۄس تُہۍ سکریٖنَس پٮ۪ٹھ وٕچھان چھِو، وطنِ عزیٖز چھےٚ کوٗر سۭتۍ۔ أمۍ سٕنٛز فیملی چھِ سٮ۪ٹھاہ پریشان۔ اِنا کانٛہہ کمِٹ کرِ یَتھ منٛز غلط، مہربٲنی کٔرِتھ گُلۍ زِ گٔنٛڈِتھ سُہ رِکویسٹ کران۔ کورِ مولا چھُ أکِس کورِ ہٕنٛز درد زانان، اکھ بیٚنہِ وولا چھُ أکِس بیٚنہِ ہٕنٛز درد زانان۔ اِنا کانٛہہ کمِٹ لیکھِ یَتھ منٛز غلط، یہِ بٔچی ژھانٛڈنَس منٛز کٔرِو مدد اَسہِ وٕنکیٚنَس۔ اللہ تعالیٰ کٔرِو تُہنٛدٮ۪ن بیٚنٮ۪ن تہِ، تُہنٛدٮ۪ن کورٮ۪ن تہِ کٔرِو حفاظت۔ اگر نہٕ کٲنٛسہِ بیٚنہِ چھو، کوٗر چھو، گرس منٛز آسِوٕ مامتٕرِ بیٚنہِ، پۄپھتٕرِ بیٚنہِ، پنٕنۍ بٔچی زٲنِتھ، پنٕنۍ مامتٕرِ بیٚنہِ، پۄپھتٕرِ بیٚنہِ زٲنِتھ کٔرۍزیو ویٖڈیو شیئر۔ شاکیہ جان چھِ پٔتمیو شیٚیو دۄہو پٮ۪ٹھ مِسِنٛگ ٹنٛگمرگ پٮ۪ٹھ، 15 ؤری چھےٚ یہِ بٔچی۔ شاکیہ، اگر ژےٚ تام چھُے ویٖڈیو واتان، مہربٲنی کٔرِتھ، چٲنۍ گرِکۍ چھِ سٮ۪ٹھاہ پریشان۔ چون مول موج کیٛاہ چھِ، حالت کیٛاہ چھِ تِمن ہٕنٛز؟ گُلۍ زِ گٔنٛڈِتھ صٲب رِکویسٹ کران، بہٕ تہِ چھُس کورِ مول۔ کورِ ہٕنٛز درد چھُ اکھ کورِ مول زانان۔ اللہ تعالیٰ کٔرِن سانٮ۪ن بٔچین تہِ، یِم تہِ چھِ سانے بٔچی۔ یہِ چھِ وطنِ عزیٖز چھےٚ کوٗر اَسہِ، ییٚمہِ کشمیٖریتٕچ کوٗر اکھ چھِ مِسِنٛگ۔ پٔتِم شےٚ دۄہ چھِ أمِس مِسِنٛگ گٔمٕژ، کٕہٕنۍ تہِ اتا پتہ چھُنہٕ۔ سکریٖنس پٮ۪ٹھ یۄس بٔچی چھِوٕ تُہۍ وٕچھان، اگر یہِ کُنہِ تہِ جایہِ گٔیوٕ نظرِ، مہربٲنی کٔرِتھ، أمۍ سٕنٛز فیملی ہُنٛد کانٹیکٹ نمبر چھُ مےٚ پٮ۪ٹھ کنہِ تھوٚمُت۔ شاکیہ جان چھُ أمِس ناو، ٹنٛگہٕ مرگہِ پٮ۪ٹھ چھِ پٔتمیو شیٚیو دۄہو پٮ۪ٹھ یہِ مِسِنٛگ۔ أمۍ سُنٛد چھُنہٕ وٕنیُک تام کٕہٕنۍ تہِ اتا پتہ، نہ چھُ کانٛہہ ڈِٹیل نیران، نہ چھُ أمِس موبایل فون اوسمُت۔ مہربٲنی کٔرِتھ گُلۍ زِ گٔنٛڈِتھ رِکویسٹ کران، یہِ ویٖڈیو کٔرۍزیو شیئر، اِنا کانٛہہ غلط کمِٹ کَرِوٕ۔ اگر نہٕ کٲنٛسہِ کوٗر آسِوٕ، بیٚنہِ آسِوٕ، گرس منٛز آسِوٕ کانٛہہ نتہٕ کانٛہہ رشتہٕ دارا آسِوٕ، مہربٲنی کٔرِتھ۔ یہِ چھِ سانہِ وطنِ عزیٖز چھےٚ کوٗر، یہِ چھِ سٲنۍ بٔچی اکھ، یہِ چھِ مِسِنٛگ، أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن ہٕنٛز حالت کیٛاہ چھِ وٕنکیٚنس؟ یہِ چھُ اکھ کورِ مولٕے درد زانان۔ بہٕ تہِ چھُس اکھ کورِ مول، یُس کورِ مول یہِ ویٖڈیو آسہِ وٕچھان، تٔمِس آسہِ پتہ یہِ کورِ ہٕنٛز درد کیٛاہ چھِ، یہِ چھِ دگ اکھ آسان۔ أمۍ سُنٛد مول موج آسہِ تیوٗتاہ ودان، تِم آیہِ مےٚ راتھ گرٕ تہِ بِچٲرۍ۔ مہربٲنی کٔرِتھ کٔرۍتو ویٖڈیو شیئر۔ شاکیہ، اگر ژےٚ تام چھُے ویٖڈیو واتان، مہربٲنی کٔرِتھ، چٲنۍ گرِکۍ چھِ سٮ۪ٹھاہ پریشان، مہربٲنی کٔرِتھ یہِ گرٕ واپس۔ ویٖڈیو کٔرۍتو شیئر۔ اگر یہِ بٔچی تۄہہِ کُنہِ تہِ جایہِ نظرِ گٔیوٕ، شاکیہ چھُ أمِس ناو۔ تمام لُکن چھُس بہٕ گُلۍ زِ گٔنٛڈِتھ رِکویسٹ کران، یہِ چھِ کشمیٖریتٕچ سٲنۍ بٔچی اکھ پٔتمیو شیٚیو دۄہو پٮ۪ٹھ مِسِنٛگ ٹنٛگہٕ مرگہِ ہٕنٛز۔ اللہ تعالیٰ کٔرِو تُہنٛدٮ۪ن بیٚنٮ۪ن تہِ، تُہنٛدٮ۪ن کورٮ۪ن تہِ کٔرِو حفاظت۔ یہِ ویٖڈیو کٔرۍتو شیئر، تُہنٛدِ شیئر کرنہٕ سۭتۍ ہٮ۪کون یہِ بٔچی أسۍ ژھٲنٛڈِتھ۔ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن ہٕنٛز حالت کیٛاہ چھُ، اکھ کورِ مول چھُ زانان، أمۍ سٕنٛز ماجہِ ہٕنٛز حالت کیٛاہ چھِ، أمۍ سٕنٛز فیملی ہٕنٛز حالت کیٛاہ چھِ۔ شاکیہ ہُنٛد چھُنہٕ کٕہٕنۍ تہِ اتا پتہ۔